جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پتہٕ چھُ اَسہِ حظ ییٚتٮ۪ن یِم، یُس زَن یہِ کرٛیش کورس اوس، اَتھ مُتعلق یہِ کینٛہہ ہدیہِ تھوٚومُت یِمن حظ، یِمن بٔچِیَن، فی کٲنٛسہِ بٔچی، تہٕ بیٚیہِ چھِ اَتھ سۭتۍ سۭتۍ سرٹیفکیٹ تہِ حظ۔ نادیہ گُلزار۔ سہروٗنا سبزار۔ سہروٗنا۔ شفائی خورشید، شفا خورشید۔ زاہدہ خان۔ شفا خورشید۔ زاہدہ خان۔ نفیسہ حسین۔ مہرین نذیر۔ جزاک اللہ خیر و احسن الجزا۔ محترم شیراز صٲب، اَمہِ پتہٕ چھِ اَسہِ پنٕنۍ محترم الطاف صٲب، یِمن أنۍ برونٛٹھ کُن حظ تشریف۔ بسمہ سلام۔ انشا یعقوب۔ سلفیہ جاوید۔ سلفیہ جاوید۔ زارا رئیس۔ سلفیہ جاوید۔ امیسا حسن۔ جلدی پہن گوٚبُر۔ نادیہ۔ کوثر قیوم۔ جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پتہٕ چھِ أسۍ محترم طارق صٲب حظ، یِمن برونٛٹھ کُن حظ۔ سمیرہ شفیع۔ دل افروزہ۔ زاکیہ جان۔ مہوش گلزار۔ مدحت سرتاج۔ نادیہ جان۔ ہادیہ فاروق۔ ہادیہ فاروق۔ رضیہ خورشید۔ رضیہ خورشید۔ کیٛاہ چھُ ناو؟ نادیہ۔ کُس چھُ؟ رضیہ خورشید۔ نوشیبہ جان۔ نوشیبہ جان۔ مہوش فیاض۔ تہٕ مہوش امین۔ مہوش امین۔ مہوش فیاض، مہوش امین۔ مہوش فیاض۔ مہوش امین۔ جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پتہٕ کرو أسۍ گُزٲرِش صدرِ تحصیل قاضی گُنڈ محترم محمد رمضان صٲب، یِم تہِ یِن اَسہِ برونٛٹھ کُن۔ جزاک اللہ خیر۔ شوبی جان۔ تابش نثار۔ تابش نثار۔ تابش نثار۔ رمیسہ منظور۔ شاہ ایمن۔ شاہ ایمن۔ روحی رشید۔ روحی رشید۔ اطہر النساء۔ اطہر النساء۔ شمیمہ اختر۔ یہِ گٔے شمسی۔ شمیمہ اختر۔ رابعہ لطیف۔ تہٕ اَمہِ پتہٕ چھِ افنان طارق۔ افنان طارق۔ ماشاء اللہ۔ عفت منظور۔ عفت منظور۔ جزاک اللہ خیر و احسن الجزا۔ رقیہ مشتاق۔ بٹ مسرت۔ انزلنا۔ بسمہ سلام۔ یہِ ما آو اَکہِ لَٹہِ؟ بیٛاکھ کُس چھُ بسمہ سلام؟ جزاک اللہ۔ رضیہ فیاض۔ رضیہ فیاض، جبلی پورہ۔ سلمہ الطاف۔ تہٕ اَمہِ پتہٕ چھِ اَسہِ محترم غلام حسن بابا صٲب، یِمن تہِ کرو أسۍ گُزٲرِش حظ، یِم تہِ یِن برونٛہہ کُن۔ سری غفارہ صدر تحصیل، ایمن اسماعیل، مسرت بشیر۔ مسرت بشیر۔ روبینہ بشیر۔ روبینہ بشیر۔ عظمیٰ ممتاز۔ وجیہہ جنید۔ جنید صٲبس بچی۔ غزالہ یوسف۔ انشاءاللہ۔ غزالہ یوسف، جلدی آ جاؤ بیٹا۔ تہٕ ارضی بشیر۔ ارضی بشیر۔ سُہ بوزو تٔمۍ سٕے نِش حظ، بشیر احمدس نِش کیٛاہ عرض چھُ تٔمِس۔ کاظمہ۔ کاظمہ۔ والکاظمین الغیظ۔ جزاک اللہ خیر واحسن الجزا۔ تہٕ اَمہِ پتہٕ چھِ أسۍ صدر تحصیل ڈوٗرو فدا حسین صٲب، یِم تہِ یِن برونٛٹھ کُن حظ۔ سلفی گلزار۔ اَتھ چھُ لیکھِتھ سلفی۔ طیبہ رؤوف۔ اچھا، عروہ رؤوف۔ اروا رؤوف۔ اروا رؤوف۔ پروینہ بشیر۔ ترٛیٚیِمہِ پران۔ تابیہ جان۔ شائستہ مجید۔ شائستہ مجید۔ قرۃ العین۔ قرۃ العین۔ جزاک اللہ خیر واحسن الجزا۔ اَمہِ پتہٕ چھِ أسۍ بیٛاکھ اکھ مہمان حظ، سجاد صٲب حظ فتح پورہ پٮ۪ٹھ۔ تہٕ یِم تہِ یِن برونٛٹھ کُن حظ۔ ظریفہ بنت عزیز۔ ظریفہ۔ منتظر رفعت۔ منتظر رفعت۔ ساحلہ فاروق۔ اچھا، تشمی۔ تشمی منظور۔ تشمی منظور۔ افشانہ منظور۔ حنا نبی۔ حنا نبی۔ بڈگام۔ جزاک اللہ خیر واحسن الجزا سجاد صٲب۔ تہٕ اَمہِ پتہٕ چھِ اَسہِ آز صدرِ ضلع اشتیاق احمد مسگر صٲب، یِم اَنن برونٛٹھ کُن تشریف حظ۔ مہرو جاوید۔ سبانہ شبیر۔ اتھ کیٛاہ چھُ لیوٗکھمُت؟ سمیہ جان۔ سمیہ۔ تسلیمہ جان۔ تسلیمہ جان۔ شگفتہ طارق۔ شگفتہ طارق۔ تُلِو تُہۍ یَتھ چھُ یہِ حظ، کیٚنٛہہ چھُنہٕ مسلہٕ۔ سدرت فاروق۔ سدرت فاروق۔ اگر ہُرِو۔ کینٛہہ چھُنہٕ پَرواے۔ نہ، نہ، یِم نہ چھِ ماننٕے ٹیٖچر، وۄنۍ دِیِو یہِ رِسَل تہٕ بیٚیہِ صدر ہُتھ ضلعس۔ اُستادن ہٕنٛدِ طرفہٕ چھُ ضروٗری۔ سُزینہ رحمان، سُزینہ۔ سُزینہ رحمان، جلدی۔ ارتقا رئیس۔ رقیہ جان۔ جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پتہٕ چھُ محترم مدیر عبداللطیف اہنگر المدنی حفظہ اللہ، یِم تہِ یِن یوٚتَن حظ۔ سحرش مقبول۔ بلقیسہ جان۔ ساقی جان۔ ساقی جان۔ بس، بس۔ ساقی جان، جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پتہٕ دِمو أسۍ دعوت حظ پننِس اُستاد محترم عبدالمتین المدنی حفظہ اللہ، یِم تہِ یِن برونٛٹھ کُن حظ۔ مہرالنساء۔ مہرالنساء۔ طیبہ شبیر۔ طیبہ شبیر۔ اقصیٰ علی۔ اقصیٰ علی۔ کلکلہ۔ طیبہ، طیبہ۔ ژٕ کُس چھُکھ گوٚبرا؟ ژےٚ کیٛاہ چھُے ناو؟ ژےٚ کیٛاہ چھُے ناو؟ طیبہ شبیر۔ اقصیٰ علی۔ اقصیٰ علی۔ جزاک اللہ خیر و احسن الجزا۔ اَمہِ پتہٕ کرو أسۍ شوکت صٲبسٕے گُزٲرِش، یہِ دِیہِ یِمن پننہِ اَتھٕ حظ۔ ارجمن فیاض۔ ارجمن فیاض۔ آمینہ رئیس۔ آمینہ رئیس۔ جزاک اللہ خیر۔ تہٕ بیٚیہِ چھِ دعوت دِوان أسۍ ارشاد صٲبس حظ، یِم تہِ یِن برونٛٹھ کُن حظ۔ جزاک اللہ خیر۔ عمرت جان۔ عمرت جان، بیٹا۔ بشرا بلال۔ بشرا بلال۔ الفت نبی۔ الفت نبی۔ اور نبی کی دعوت۔ سانہِ گٔے نہٕ تیار کینٛہہ نا۔ آنسہ شوکت۔ جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پتہٕ دِمو أسۍ دعوت محترم مشتاق احمد ویری صٲب۔ چونکہ یِم ٲسۍ ییٚتٮ۪ن کینٛہہ چھُنہٕ مسلہٕ۔ تُلِو تُہۍ کٔرِو۔ گۄڈٕ تَمہِ پَتہٕ بیٚیہِ بُلاوو نا، پَتہٕ بُلاوو بیٚیہِ تَمہِ وٕچھنہٕ خٲطرٕ۔ کیٛاہ نہ حظ؟ اسما جان، تقویٰ ارشاد۔ یِم ترٛےٚ پوزیشن۔ رافیہ افضل۔ رافیہ افضل، مہکی مشتاق۔ جزاک اللہ خیر۔ تہٕ اَمہِ پتہٕ چھِ أسۍ حظ یِم زَن نگران چھِ یَتھ معہد الہدیٰ ہس، محترم اشرف صٲب، یِم تہِ اَنن برونٛٹھ کُن تشریف حظ۔ فضا نبی۔ مہکی مشتاق۔ فضا نبی۔ مسکان رشید۔ مسکان رشید۔ اَتہِ دیٖتو یِم کِتاب۔ منہا منظور، نیاینہ۔ منہا منظور۔ جزاک اللہ خیر۔ تہٕ اَمہِ پتہٕ چھِ اَسہِ ناظمِ تبلیغ مٹن محترم یعقوب صٲب، یِم تہِ اَنن برونٛٹھ کُن تشریف حظ۔ کُس گٔے؟ مسیمہ۔ مسیمہ۔ مسیمہ مسرور۔ فاطمہ نبی۔ فاطمہ نبی۔ سہران سرتاج۔ سہران سرتاج۔ سنسکرت۔ سُہ اکھ چھُے نا؟ اچھا، فرحت حمید۔ فرحت۔ سمیرہ جان۔ سمیرہ جان۔ سیرت سبزار۔ وۄنۍ چھُنہٕ کٕہٕنۍ، وۄنۍ دِیہِ مولوی صٲب ہُہ پُزِشنن ترٛٮ۪ن تہٕ بس۔ تنزیلہ لطیف۔ چھِ تِم یِن اَکہِ اَکہِ حظ شعبہ حفظس اندر۔ رُکِو، رُکِو، رُکِو۔ تہٕ تِمن دِیہِ محترم لطیف صٲب حظ شعبہ حفظ، یِم زن بچی چھِ، تِم یِن گوٚبُر اَکہِ اَکہِ۔ کینٛہہ چھُنہٕ پرواے۔ آ، اُستاد۔ وَل سا گوٚبُر۔ نیٖرِو سا یَپٲرۍ، نیٖرِو سا یَپٲرۍ، پَتہٕ بِہِو۔ نیٖرِو، نیٖرِو یَپٲرۍ۔ اَکی یِیِو۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ معلمہ یِمن حظ شعبہ حفظس، معلمہ فرحت میڈم، انشاءاللہ یِم تہِ گژھن کھڑا حظ، یِم دِن یِمن یہِ حوصلہٕ افزٲیی حظ۔ ؤلِو۔ جزاک اللہ خیر و احسن الجزا۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ حظ یۄس زَن ہول پوزِشن چھِ، مطلب یِمو 100 بچیو منٛز، تِم چھِ الحمدللہ ترٛےٚ پوزِشن حظ۔ چوٗنٛکہِ تۄہہِ ساروٕے کٔر محنت، اللہ تعالیٰ کٔرِن پننہِ دربار یہِ قبوٗل۔ تہٕ سارنٕے چھُ کریڈٹ گژھان، تہٕ مگر یِمو چھِ زیادَے پَہَن محنت کٔرمٕژ حظ۔ تِم چھِ ترٛےٚ پوزِشن حظ۔ تہٕ أسۍ کَرو گُزٲرِش ییٚتٮ۪ن حظ، یُس زَن انتظامیہ چھُ۔ تہٕ اَتھ منٛز تھوو اَسہِ زیادٕ پَہَن خیال حظ، چوٗنٛکہِ یِم زَن اَسہِ ییٚمہِ دۄن رٮ۪تَن ہٕنٛدِ خٲطرٕ خاص حظ، یِم زَن عالمیتَس اندر بٔچی آسہِ، تِہُنٛد تھوو نہٕ اَسہِ اَتھ منٛز، اَتھ سلسلس اندر زیادٕ کینٛہہ۔ تہٕ اَتھ سلسلس اندر چھِ یِم ترٛےٚ پوزِشن حظ، تہٕ أسۍ کَرو یِم زَن انتظامیہ چھِ، انشاءاللہ یِم زَن تحصیل صدوٗر چھِ، یِم تہِ گژھن کھڑا حظ اَتھ سلسلس اندر، صدر صٲب تہِ، ویری صٲب تہِ، تہٕ یِم دِن یِمن حظ یِم پوزِشن۔ تھٲرڈ پوزِشن چھِ بلقیسہ جان۔ ؤلِو۔ تہٕ اساتذہ تہِ تکلیف حظ۔ جزاک اللہ خیر۔ اَمہِ پَتہٕ چھِ سیکنڈ پوزِشن مہوش منظور۔ مہوش منظور۔ مہوش منظور کَتہِ روزان؟ مہوش منظور۔ گاے بتُن۔ یہِ چھا مہوش منظور کِنہٕ گُلزار حظ؟ نہ، نہ، وُنہِ چھُ فرسٹ۔ مہوش منظور چھِ ییٚتہِ لیکھِتھ حظ۔ یَتھ حظ مہوش۔ نہ، نہ، یہِ چھُ فرسٹ۔ 55 چھِ ییٚتہِ مس۔ دِمو فرسٹ تیٖتِس کالس۔ تیٚلہِ دِمو أسۍ فرسٹ تیٖتِس کالس۔ سُہ حظ چھُ فرسٹ، سیکنڈ کُس؟ اَتہِ چھُ منظور لیکھِتھ، ییٚتہِ ما چھِ؟ سنی گام، سنی گام یۄس روزان چھِ مہوش۔ مہوش گُلزار چھِ۔ تہٕ اَمہِ پَتہٕ چھِ فرسٹ پوزِشن، مگر اَتھ چھُ أمِس تہِ اورٕ کھسان حظ ٹرٛیٖٹ کینٛہہ۔ یورے ہوت ما دِمو، انشاءاللہ یِم تہِ تھاون ییٚمہِ اساتذہن ہُنٛد تہِ تہٕ مدرسُک تہِ خیال انشاءاللہ۔ مطلب تیٚلہِ چھُ یہِ گوٚمُت آوُٹ۔ انزلنا رفیق، جزاک اللہ خیر و احسن الجزا۔ تہٕ اتھ سلسلس اندر یِم اسہِ بناتس اندر، عالمیتس اندر بچی آسہٕ پران، تِم تھٲے أسۍ مستثنا امہِ نِش۔ اسہِ کٔر یِمٕے پریفر، یِمنٕے تھاوو أسۍ پوزیشن حظ۔ تہٕ نتہٕ اوس تِموٕے الحمدللہ کٔرمٕتۍ پیپر حظ، تہٕ اسہِ تھٲے تِم مستثنا۔ ہاں؟ نہ، أمِس تھٲیِو علاوٕے پہن، علاوٕے پہن۔ چلو، جزاک اللہ خیر و احسن الجزا۔ تہٕ اتھ سلسلس اندر چھِ أسۍ بے حد زیادٕ شکریہ ادا کران پننٮ۪ن مہمان صدور حلقہ، یِم زن چھِ صدور تحصیل چھِ۔ تہٕ السلام علیکم ورحمۃ اللہ۔ چونکہ ییٚتہِ چھِ آسان مختلف علاقہ جاتو پٮ۪ٹھ یِم اسہِ پننہِ طالبات بچی۔ اتھ سلسلس اندر چھِ اسہِ آسان خوشی، شادمٲنی تہٕ مسرت، اس لیے چھِ أسۍ میڈیاہس پٮ۪ٹھ ما یہِ ہٮ۪سمُک آسان، امہِ لحاظ کہِ تۄہہِ گوٚژھ نہٕ یہِ محسوٗس گژھُن کہِ أسۍ ہسا چھِ اجنبی ماحولس اندر۔ أسۍ چھِو تۄہہِ بحیثیت مٲلۍ ییٚتہِ، اساتذہ کرام تہِ چھِ بحیثیت مٲلۍ ییٚتہِ۔ اتھ معاملس اندر چھِ أسۍ کوٗشش کران حتی الوسع کہِ أسۍ گٔژھوٕ تُہۍ خۄش تہٕ خۄشحال تھاوٕنۍ، کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، "تبسمک فی وجہ اخیک لک صدقہ"، پننِس بٲیِس ڈٮ۪کہٕ مٕژرِتھ کتھ کرٕنۍ، اسوٕنیو چشمو کتھ کرٕنۍ چھُ صدقہ۔ أسۍ چھِ اتھ حدیثس پٮ۪ٹھ تہِ یژھان عمل کرُن۔ پیغمبر صلی اللہ علیہ وسلمو فرمو، پننِس بٲیِس سۭتۍ یُس اسوٕنیو چشمو یی پیش، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ صدقہٕ آسان۔ أسۍ چھِ یہِ صدقہٕ یژھان حٲصِل کرُن۔ تہٕ أسۍ چھِ بیٚیہِ اکہِ پھِرِ تمام اساتذہ کرامن ہٕنٛدۍ، انتظامیہٕکۍ، تۄہہِ طالباتن ہٕنٛدۍ، تُہنٛدٮ۪ن والدینن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن، یِمو پنُن یہِ قۭمتی سرمایہِ یتھ ادارس اوس دۄن رٮ۪تن ہٕنٛدِ خٲطرٕ حوالہٕ کوٚرمُت۔ ییٚمہِ ادارن ہر مُمکِن کوٗشش کٔر کہِ یتھ سرمایس گژھِ مزید پوچھر لگُن، یہِ سرمایہِ گژھِ مزید مستحکم گژھُن، مضبوٗط گژھُن، ہاوُن لایق تہٕ باوُن لایق گژھُن۔ اتھ اندر روٗدۍ پیش پیش انتظامیہ تہِ، اساتذہ کرام تہِ، تہٕ یِم ییٚتھٮ۪نس تشریف فرما چھِ مختلف علاقہ جاتو پٮ۪ٹھ، مختلف ذمہ داران، تحصیلن ہٕنٛدۍ، ضلع جمعیتٕکۍ یا اساتذہ کرام یا تۄہہِ حسین و جمیل اسہِ عظیم طالبات، یِم اللہ تعالیٰ ہن ییٚمہِ عظیم سفر خٲطرٕ منتخب آسہٕ کٔرمٕژ، تُہُنٛد سفر ووت ییٚمہِ ؤریُک اختتام۔ تہٕ اُمید تھاوو أسۍ کہِ یُس آیندٕ مخیم آسہِ، کرٛیش کورس آسہِ، تتھ اندر کٔرِو تُہۍ مزید جُڑنٕچ کوٗشش، دٔپِو انشاءاللہ۔ مزید جُڑنٕچ کوٗشش، تہٕ بیٚیہِ یِم زن باقٕے تۄہہِ بیٚنہِ آسن، سہیلی آسن، دوست آسن، تِم تہِ کٔرِہوکھ تُہۍ یتھ کورسس سۭتۍ جُڑنٕچ کوٗشش، تاکہِ أسۍ سپدو انشاءاللہ العزیز تمہِ نوٗرٕ سۭتۍ منور، یتھ قرآنِ مجیدن ووٚن پانے، "فالذین آمنوا بہ وعزروہ ونصروہ واتبعوا النور الذی انزل معہ اولئک هم المفلحون"۔ ییٚلہِ اتھ نوٗرس پتہٕ پتہٕ أسۍ پکو، اسہِ چھُ کامیٲبی ہُنٛد وعدٕ۔ رۄب کٔرِن تُہنٛدِس عیالس تہِ کامیاب، یتھ جماعتس تہِ کامیاب، تۄہہِ سارنٕے ہٕنٛدۍ یِم لحظات و لمحات کٔرِن پننہِ دربار قبول، سٲنۍ لحظات و لمحات تہِ کٔرِن پننہِ دربار قبول۔ تُہنٛدٮ۪ن گرن منٛز یِم بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ تُہنٛدٮ۪ن والدینن ہٕنٛز یہِ محنت شاقہ کٔرِن پننہِ دربار قبول۔ تہٕ یِمن اساتذہ کرامن کٔرِن دِن دُگنی راتھ چُگنی ترقی عطا۔ تہٕ یۄس زن انتظامیہ چھِ، یِہٕنٛز یہِ سہوٗلیت بہم تھاوٕنۍ تہِ کٔرِن اللہ تعالیٰ پننہِ دربار قبول۔ امیُک خیر کٔرِن اَسہِ دُنیاہَس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ یِم کوتٲہی بتقاضۂ بشر آسن روٗزمٕژ، تِمن کٔرِن درگُدر پروردگار۔ تہٕ اَسہِ دِیِن اللہ تعالیٰ ہمیشہِ دیٖنس سۭتۍ جُڑِتھ روزنٕچ، پنٕنۍ لیل و نہار بسر کرنُک توفیق۔ تہٕ سون دُنیا تہِ کٔرِن آباد تہٕ آخرت تہِ کٔرِن آباد۔ یِم اَسہِ دٲنِستہٕ نادٲنِستہٕ، شعوٗری لاشعوٗری، کبیرہ صغیرہ یا اکبر الکبائر گۄناہ چھِ گٔمٕتۍ، تِمن سارنٕے کٔرِن اَسہِ معاف پروردگار۔ اللہ تعالیٰ کٔرِن تُہنٛزِ زندگی تہِ مِٹھاس عطا، بیٚیہِ کٔرِنو زندگی ہٕنٛدٮ۪ن مقاصدن اندر، ہر لحظس اندر، ہر آنس اندر کامیاب و کامران پروردگار۔ أسۍ تھاوو تۄہہِ نِش یِہوٚے توقع کہِ یہِ ادارٕ تھٲیہُن تُہۍ انشاءاللہ پننِس لیل و نہارس اندر یاد، تہٕ یتھ اندر تُہنٛدِ تعاونٕچ اسہِ انتہٲئی زیادٕ ضروٗرت چھِ۔ سُہ تعاوُن چھُنہٕ صرف رۄپیہِ یوت کینٛہہ، تُہۍ کٔرِو دُعا، اللہ تعالیٰ چھُ دُعا سۭتۍ واریاہ زیادٕ تِم معاملات حل کران یِم نہٕ پونٛسو سۭتۍ حل چھِ گژھان کینٛہہ۔ ییٚلہِ تُہۍ طالبات دُعا کٔرِو، اسہِ چھُ اُمید کہِ یہِ ادارٕ کرِ دِن دُگنی تہٕ راتھ چُگنی ترقی۔ وآخر دعوانا ان الحمد للہ رب العالمین۔